اسلام علیکم دوستو، آز چھُ 1 مارٕچ 2023، آز تہِ چھِ کٲم چلان نمن مزوٗرن ہٕنٛز یتھ دٔریابس منٛز سیٚکھ کھالان. سون چھُ اکھ مُدت مقصد یتھ ویٖڈیوس منٛز، چاہے کٲشُر آسہِ، چاہے بِہٲرۍ آسہِ، چاہے بنگٲلۍ آسہِ، سون غرض چھُ یِمن لیبر، یِم لیبر کٲم کران چھِ، یُس لیبر کارڈ چھُ آسان، أسۍ چھِ وَنان سُہ لیبر کارڈ گژھِ نَمَن مٔزوٗرَن آسُن. کیٛازِ گژھٮ۪کھ آسُن ییٚمہِ ساتہٕ حٲدثات گژھان چھُ یا کینٛہہ اٮ۪کسِڈنٛٹ چھُ گژھان، تَمہِ ساتہٕ چھِنہٕ أمِس مٔزوٗرَس کٕہٕنۍ تہِ مَدَتھ مِلان پَتہٕ، کیٛازِ حٲدثات چھِ گژھان کُنہِ تہِ ساتہٕ. سرکارَس چھِ یِہوٚے اپیٖل، یِمَن گژھن تَمامَن یِم لیبر کارڈ بَنٕنۍ، یِم گژھن یِمَن آسٕنۍ. اَتھ منٛز گژھِ نہٕ آسٕنۍ سُہ زیوٗٹھ پرٛوسیٖجَر، سُہ فارما اَکھ، اَتھ گژھِ آسُن شاٹ بٕلاکَس تانی یوت، یا ٹھیکہٕ دَر بغٲر تہِ گژھِ اَتھ آسُن اَتھ مطلب یہِ لیکھناونہٕ یُن اَتھ فارمَس. کَتہِ دِی ٹھیکہٕ دَر یِمَن لیکھِتھ یِم چھِ مےٚ سۭتۍ کَران کٲم، یِم چھِنہٕ مٔزوٗر پیشہِ چھِ نَم. یہِ چھِ سٲنۍ سرکارَس اپیٖل. یہِ چھُ خدرمو علاقَس منٛز وٕنکٮ۪نَس، خدرمو یُس ماربَلَس سۭتۍ تحصیٖل چھُس کاکا پورہ. آپ کہاں سے جی، آپ کہاں سے بات کریں؟ یہ چھِ یپٲرۍ یِم رَمپ، یِم چھِ واریاہ اَصٕل گژھان. آپ کہاں رہتے ہیں؟ آپ کہاں کے رہنے والی؟ ہم لوگ، ہاں آپ لوگ بہار کا. اچھا بہار کا. ہاں سب بنانا دوستو، تم چھِ زیادٕ اکثر بِہارٕکۍ بنگالٕکۍ. وۄنۍ آز چھُ جُمعہ، آز چھِ مطلب کشمیٖری زیادٕ آسان چھُٹی پٮ۪ٹھٕے، تہٕ یِم چھِ کٲم کران، یِمن تھٲیِن خۄداے صحت. اصل چھِ کران، پنٕنۍ محنت کران، پنٕنۍ رۄپیہِ دہ چھِ زینان. یہِ گوٚو واریاہ اصل. سٲنۍ چھِ سرکارس اپیٖل، چاہے بِہٲرۍ آسہِ یا کشمیٖرُک آسہِ، یِمن گژھن یِم لیبر کارڈ ضروٗری بنٕنۍ، کیازِ مُشکِلات چھِ وقتہٕ وِزِ یِوان. دوستو، ییٚتہِ چھِ بِہٲرۍ تہٕ بنٛگٲلی یوت أتھۍ یِوان یِم مٔزوٗر. چلو ٹھیٖک، کٔرِن کشمیٖر چھُ جنت، یہِ اوس تہِ جنت، یہِ روزِ تہِ انشاء اللہ جنت.